آداب ناظرین، زرعی خبرٕ تہٕ منڈی بھاو پروگرام ہیتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ ناظرین، چو چاروٲے چھِ سانہِ معیشتُک اکھ اہم حصہٕ۔ اتھ صنعتس پوچر دِنہٕ خٲطرٕ آو حالے فیکلٹی آف ویٹرنری سائنسز شُہامہ کہِ طرفہٕ اکھ بٔلۍ پایہِ قومی سطحُک سیمینار منعقد کرنہٕ۔ ژھاوجہِ تہٕ کٹہٕ پٲداوارس فروغ دِنہٕ خٲطرٕ تہٕ امیُک پٲداوار بڑاونس متعلق آیہِ اتھ موقعس پٮ۪ٹھ یونیورسٹی ہٕنٛدیو سائنسدانو دٔسۍ مفید مشورٕ فراہم کرنہٕ۔ اتھ سیمینارس متعلق زرعی خبرٕ کِس ٹیمس سۭتۍ کتھ کران کیٛاہ چھِ ڈین فیکلٹی آف ویٹرنری سائنسز شُہامہ ونان، ؤلِو بوزو۔ قومی سطحس پٮ۪ٹھ آز یہِ سیمینار منعقد کرنومُت ییٚتہِ Faculty of Veterinary Science and Animal Husbandry پٮ۪ٹھ۔ اَمِچ شراکت دٲری چھِ أسۍ کران Sheep Husbandry Department, Government of J&K۔ اَمیُک بیسک مقصد چھُ، بُنیٲدی مقصد چھُ یہِ کہِ یِم زَن سٲنۍ یِم تیٖر رچھن وٲلۍ بٲے چھِ حظ، فارمر حضرات چھِ، تِمن ہٕنٛدِ بہبوٗدگی خٲطرٕ کران چھِ أسۍ یِم پروگرام وقتاً فوقتاً۔ اتھ منٛز چھُ مین مُدعا یہِ کہِ مطلب سون چھُ اَسہِ حظ کٔشیٖرِ اندر وُلٕچ ضروٗرت آسان یا مازٕچ ضروٗرت آسان، تِم ضروٗرت پوٗرٕ کرنہٕ باپتھ چھِ اَسہِ یِم پروگرامز منٛزٕ منٛزٕ کران۔ أزکِس سیمینارس منٛز چھِ اَسہِ کینٛہہ جانے مانے ساینٹسٹ حضرات بُلٲومٕتۍ ہندوستان پٮ۪ٹھ۔ یہِ چھُ اکھ انسٹیٹیوٹ، اکھ Central Institute of Research on Goats، تہٕ تتہِ پٮ۪ٹھ چھِ آمٕتۍ ساینسدان حضرات، یِمو پوٗرٕ زندگی ریسرچ کوٚرمُت چھُ أتھۍ پٮ۪ٹھ کہِ أسۍ کِتھ کٔنۍ فانپھلاوو یہِ تیوٗر یا یہِ گوٹ چھُ اَسہِ، یہِ کِتھ کٔنۍ فانپھلاوو أسۍ، یہِ کِتھ کٔنۍ دِیہِ فٲیدٕ أمِس رچھن وٲلِس تہٕ أمۍ سُنٛد آمدنی کِتھ کٔنۍ ہُرِ، تَتھ منٛز کِتھ کٔنۍ سپدِ اضافہٕ۔ تَمہِ مزید تہِ آو اَسہِ، سپوز اَسہِ چھُ اکھ آرٹیفِشل انسیمنیشن اکھ ٹیکنیک کٔرمٕژ تیار اَسہِ، یَتھ منٛز اَسہِ سپوز أسۍ وَنان چھِ أسۍ یُس یہِ تیوٗر چھُ آسان، یہِ چھُ اکھ سیٖزنل بریٖڈر آسان، أکسٕے سیٖزنس منٛز یِوان اکھ بچہِ۔ أسۍ چھِ ییٚتہِ وۄنۍ سُہ طریٖقہٕ استعمال کران یَتھ منٛز أکِس 2 ؤرین منٛز ترٛےٚ بچہِ حٲصِل سپدن، یا آرٹیفِشل انسیمنیشن سپدِ، یُس أسۍ ایکسٹرا سیٖزنل یُس میٹنگ ہٮ۪کو کٔرِتھ، تَمہِ سۭتۍ تہِ ہیٚکہِ پٲداوار زیادٕ بٔڑِتھ تہٕ أسۍ ہٮ۪کو پنٕنۍ یہِ مازٕچ پٲداوار زیادٕ بڑٲیِتھ۔ أمِس اِنسانَس یُس یہِ تیٖر رچھن وول چھُ، أمِس ہیٚکہِ فٲیدٕ حٲصِل سپدِتھ، أمِس آمدنی منٛز ہیٚکہِ اضافہٕ۔ یَتھ سیمینارَس اندر یِم اَسہِ سٲنۍ شیپ ہسبنڈری ڈپارٹمنٹٕکۍ زعما حضرات چھِ آمٕتۍ، ڈاکٹر حضرات چھِ آمٕتۍ، آفیسر حضرات چھِ آمٕتۍ، تِمن آو یہِ واتناونہٕ کہِ یِم ٹیکنالجی ییٚتٮ۪ن اَسہِ پرفیکٹ کَرِمَژ چھِ، یِم واتناوَن تِم مُتعلقہٕ ادارن تامَتھ، یِمن فارمرن تامَتھ، تاکہِ تِہنٛدِس مالَس منٛز سپدِ اضافہٕ، تِہنٛدِس آمدنی منٛز سپدِ اضافہٕ۔ ناظرین، سانہِ یتھ وادی منٛز چھِ مختلف قٕسمن ہٕنٛدۍ دانہِ فصل وۄپداونہٕ یِوان۔ اتھ فصلس مزید پوچر دِنہٕ خٲطرٕ آو حالے محکمہٕ زراعت کہِ طرفہٕ سوپور قصبس منٛز اکھ زانکٲری پروگرام منعقد کرنہٕ۔ اتھ زانکٲری پروگرامس منٛز کٔر دانہِ وۄپداون والیو زمیندارو بٔڑِتھ تہٕ بوٗلِتھ شرکت، یتھ دوران تِمن محکمہٕ کہِ طرفہٕ دانہِ فصلس پوچر دِنہٕ خٲطرٕ مختلف پروگرامن ہٕنٛز زانکٲری آیہِ دِنہٕ۔ اتھ زانکٲری پروگرامس متعلق زرعی خبرٕ کِس ٹیمس سۭتۍ کتھ کران کیٛاہ چھِ ایگریکلچر ایکسٹینشن اسسٹنٹ محکمہٕ زراعت سوپور ونان، ؤلِو بوزو۔ ڈپارٹمنٹ آف ایگریکلچر چھِ پیڈی سیڈ وِلیج دِوان، یُس اَسہِ پٔتِم 2 ؤری گٔے أسۍ عادی پورس منٛز کران۔ اور عادی پورس منٛز اوس اَسہِ پٔتمہِ ؤری SR3 100 کنالس پٮ۪ٹھ، اور پتہٕ چھِ أسۍ یِمن زمیٖندار باین نِش یِہوٚے سیڈ کران پروکیور، یَتھ ریٹ چھِ أسۍ یِمن دِوان 2300 رۄپیہِ پٔر کوینٹل حظ۔ اور یُس یہِ سیڈ ریٹ دِوان چھِ أسۍ یِمن at the rate of 3 kg per kanal حظ۔ یعنی أکِس کنالس چھِ لگان ساینسی حساب، اگر أسۍ بیول وَوو، پتہٕ تھل لاگو، 3 کِلوٗ چھِ لگان اَسہِ أکِس کنالس حظ۔ یِمن ہیٚچھنوو اَسہِ یہِ باضٲبطہٕ، دِژ اَسہِ ڈِمانسٹریشن یِمن اَسہِ کِتھ کٔنۍ بناوون أسۍ یہِ نرسری، پروٹیکٹڈ نرسری، زٔمیٖن کِتھ کٔنۍ چھِ وایُن، پتہٕ کِتھ کٔنۍ چھِ اَتھ پھیُر دیُن، گُڈٲے کِتھ کٔنۍ چھِ کُلِس کرٕنۍ، پرٛٮ۪تھ کُنہِ مُتعلِق چھِ تِمن زانکٲری۔ یِمو زٔمیٖندار بایو کوٚر واریاہ اَصٕل پٲٹھۍ پارٹِسِپیٹ۔ واریاہ اَصٕل اِنٹریکشن، ہیلدی ڈِسکشن گوٚو پانہٕ ؤنۍ۔ اگر أسۍ چھِ وۄنۍ زٔمیٖندار باین لاسٹَس چھِ اَسہِ پرابلم روزِ یِوان، پرابلم مۄکلہِ نہٕ اَکے ٹریننگ کیمپ سۭتۍ کہِ أسۍ چھِ زٔمیٖندار باین وۄنۍ یِہوٚے اکھ کتھ ونان، یِمن باسہِ کُنہِ تہِ ساتہٕ، چاہے پیڈیَس منٛز باسہِ پرابلم یا سبزی منٛز باسہِ پرابلم، حتیٰ کہِ باغن منٛز تہِ اگر یِمن پرابلم باسہِ، یِم دِیِن اَسہِ صرف مِس کال، أسۍ واتو یِہنٛدِس باغس منٛز حظ۔ ناظرین، اتھ موقعس پٮ۪ٹھ کٔر اسہِ کینٛژن زمیٖندار باین سۭتۍ کتھ تہٕ تِمو بٲے اتھ پروگرامس مُتعلق پنٕنۍ تاثرات یِتھ پٲٹھۍ۔ یُس آز اسہِ یور اکھ ٹیٖم ٲس آمٕژ ایگریکلچر پٮ۪ٹھ، تہٕ امہِ برونٛٹھ تہِ کرِ یِمو اسہِ سۭتۍ کینٛہہ میٖٹِنگ شیئر، تہٕ الحمدللہ آز تہِ کٔر یِمو اور اتھ سۭتۍ دِژ یِمو اسہِ زانکٲری سیٖڈس مُتعلِق، یعنی یُس بیول وَوان چھُ، دانہِ بیول چھُ وَوان، یا جو ہے کہ سِکیبٕکۍ کینٛہہ مسٲیِل ٲسۍ، اَتھ پٮ۪ٹھ تہِ گوٚو کینٛہہ چرچہٕ، یا باقٕے یِم زَن سبزیات چھِ یا میوٕ جات چھِ، یِمَن پٮ۪ٹھ تہِ گٔے کینٛہہ جو ہے کہ تذکرٕ یِمَن سۭتۍ۔ اَتھ بارَس منٛز دِژ یِمو اَصٕل پٲٹھۍ اَسہِ سۭتۍ جو ہے کہ اَمِچ سُہ معلوٗمات، ییٚمہِ سۭتۍ اِنشاءاللہ سٲنِس گامَس، سٲنِس محلَس، بیٚیہِ یِم تہِ یِمَن تامَتھ تہِ یہِ آواز یِہٕنٛز یا کَتھ واتان چھِ، تِمَن تہِ اِنشاءاللہ المستعان فٲیدٕ اَمہِ کَتھِ سۭتۍ کہِ یِم یِہُنٛد تہِ چھُ شُکُر گُزار ساینسی اعتبارَس منٛز، ٹیکنالجی ہٕنٛدِس اعتبارَس پٮ۪ٹھ جو ہے کہ اَسہِ سۭتۍ یِم کَتھ شیئر کَرِ، تہٕ الحمدللہ اَسہِ اِنشاءاللہ المستعان فٲیدٕ اَمہِ سۭتۍ۔ ناظرین، زرعی یونیورسٹی ہٕنٛدِ شعبہ ایگرانومی تہٕ انڈین میٹرولوجیکل محکمہٕ کہِ طرفہٕ چھےٚ موسم کہِ حوالہٕ زمیٖندارن یہِ اطلاع دِنہٕ یِوان زِ یتھ موقعس پٮ۪ٹھ گژھِ روٗد یا شیٖن پٮ۪نہٕ کِس صوٗرتس منٛز تمام لاگنہٕ آمتٮ۪ن ربیع فصلن ہٕنٛدٮ۪ن کھانن منٛز آب کہِ نکٲسی ہُنٛد خٲطرٕ کانٛہہ انتظام کرنہٕ یُن، تاکہِ آب گژھِ نہٕ یِمن کھانن منٛز جمع۔ مٮ۪وٕ باغن منٛز تہِ گژھِ آب کہِ نکٲسی ہُنٛد خٲطرٕ کانٛہہ انتظام کرنہٕ یُن۔ وقتہٕ برونٛہٕے مُختٔلِف قٕسمن ہٕنٛز خریف سبزی نِہالہِ تیار کرنہٕ خٲطرٕ گژھِ وٕنکیٚس پالی ہاوسن منٛز زٔمیٖن تیار کٔرِتھ بیٲلۍ وونہٕ یِنۍ۔ لٲر، الہٕ تہٕ کریلہٕ بیٲلۍ گژھن میٚژ تیار کٔرِتھ پالی پاوچن منٛز وونہٕ یِنۍ۔ زٔمیٖن خۄشٕک آسنہٕ کِس صوٗرتس منٛز گژھن ٲلوٕ وونُن جٲری تھاونہٕ یِنۍ۔ موسم خۄشگوار آسنہٕ کِس صوٗرتس منٛز گژھِ یتھ موقعس پٮ۪ٹھ وونہٕ آمتٮ۪ن کۄنٛگہٕ مۄنجن ہٕنٛدٮ۪ن کھانن منٛز یوٗریا کھاد 1.8 کِلوگرام فی کنال حساب چھکنہٕ یِنۍ تہٕ ہائی ڈینسٹی کۄنٛگہٕ مۄنجن ہٕنٛدٮ۪ن کھانن منٛز گژھِ یہِ کھاد 2.30 کِلوگرام فی کنال حساب چھکنہٕ یِنۍ۔ زٔمیٖن خۄشٕک آسنہٕ کِس صوٗرتس منٛز گژھن نٔوۍ باغ لاگنہٕ خٲطرٕ مٲہرو ہٕنٛدیو مشورو مُطٲبِق کُلۍ وونہٕ باپتھ دوب کھننہٕ یِنۍ تہٕ وونہٕ باپتھ مُختٔلِف قٕسمن ہٕنٛدۍ زٲژل مٮ۪وٕ کُلۍ گژھن ہارٹیکلچر یا پرائیویٹ رجسٹرڈ نرسریو پٮ۪ٹھٕ حٲصِل کرنہٕ یِنۍ۔ پالی ہاوسن منٛز وونہٕ آمژن مُختٔلِف پوشہِ ڈورٮ۪ن منٛز گژھِ وٕنکیٚس گُڈٲے کٔرِتھ کچھ بیترِ نٮ۪بر کڑنہٕ یُن تہٕ سۭتی گژھِ یِمن پوشہِ ڈورٮ۪ن منٛز مٲہرو ہٕنٛدیو مشورو مُطٲبِق کھاد ترٛاونہٕ یِنۍ۔ سٹور کرنہٕ آمژن مُختٔلِف پوشہِ مۄنجن گژھِ وٕنکیٚس نظر گُزر تھاونہٕ یِنۍ، اما یِمن ما چھےٚ کانٛہہ لَوٕ بٮ۪مٲرۍ لاحق سپٕزمٕژ۔ خراب تہٕ سڑیمژٕ پوشہِ مۄنجہِ گژھن باقٕے پوشہِ مۄنجن نِش الگ کرنہٕ یِنۍ۔ گٲو گانن منٛز گژھِ راتس دوران یتھ موقعس پٮ۪ٹھ دارِ تہٕ دروازٕ ٹھیلہٕ ٹاٹھو سۭتۍ ڈٔکھِتھ تھاونہٕ یِنۍ تہٕ چاروایَن گژھِ مقوی غذا دِنہٕ سۭتۍ سۭتۍ دۄہس منٛز ترٛیٚیہِ ژورِ لٹہِ چنہٕ باپتھ صاف تہٕ سۄکھبٕج ترٛیش فراہم کرنہٕ یِنۍ۔ امہِ علاوٕ گژھِ گٲو گانن منٛز صفٲیی ہُنٛد خاص خیال تھاونہٕ یُن تاکہِ چو چاروٲے روزن مُختٔلِف لگن واجنیو بٮ۪ماریو نِش محفوٗظ۔ ناظرین، پٲرِو پوٗر منڈی منٛز کٕمن باون تحت آیہِ آز مُختٔلِف سبزی کٕننہٕ۔ ؤلِو ترٛاوو اکھ نظر۔ ٲلوٕ وۄزٕلۍ آیہِ 18 پٮ۪ٹھ 20 رۄپیہِ، گنڈٕ ناسِک آو 35 پٮ۪ٹھ 38 رۄپیہِ، ٹماٹر آیہِ 22 پٮ۪ٹھ 24 رۄپیہِ، سبز بیٖن آیہِ 30 پٮ۪ٹھ 38 رۄپیہِ، مٹر آو 35 پٮ۪ٹھ 40 رۄپیہِ، پھول گوبی آیہِ 28 پٮ۪ٹھ 30 رۄپیہِ، بنٛد گوبی آیہِ 12 پٮ۪ٹھ 15 رۄپیہِ، شملہ مرژٕوانٛگن آیہِ 15 پٮ۪ٹھ 20 رۄپیہِ، الہٕ آیہِ 22 پٮ۪ٹھ 28 رۄپیہِ، گازرِ آیہِ 22 پٮ۪ٹھ 24 رۄپیہِ، أدرکھ آو 50 پٮ۪ٹھ 55 رۄپیہِ، رُہن آو 100 پٮ۪ٹھ 110 رۄپیہِ، لیٚمبۍ آیہِ 55 پٮ۪ٹھ 60 رۄپیہِ، پالک آیہِ 22 پٮ۪ٹھ 28 رۄپیہِ، مۄنجہِ ہاکھ آو 14 پٮ۪ٹھ 16 رۄپیہِ، مُجہِ آیہِ 24 پٮ۪ٹھ 25 رۄپیہِ، گۄگجہِ آیہِ 9 پٮ۪ٹھ 12 رۄپیہِ تہٕ وانٛگن آیہِ 22 پٮ۪ٹھ 25 رۄپیہِ فی کِلوٗ حساب کٕننہٕ۔ ناظرین، پٲرِو پوٗر منڈی منٛز کٕمن باون تحت آیہِ آز مُختٔلِف مٮ۪وٕ کٕننہٕ۔ ؤلِو ترٛاوو اکھ نظر۔ کیلہٕ 10 درجن 520 پٮ۪ٹھ 550 رۄپیہِ، دَچھ سبز 10 کِلوٗ 650 پٮ۪ٹھ 750 رۄپیہِ، دَچھ کرٛہِنۍ 10 کِلوٗ 800 تہٕ 850 رۄپیہِ، کِوی 30 دانہٕ 420 پٮ۪ٹھ 460 رۄپیہِ، پاین ایپل راجا 10 دانہٕ 450 پٮ۪ٹھ 520 رۄپیہِ، پاین ایپل رانی 10 دانہٕ 600 پٮ۪ٹھ 650 رۄپیہِ، پپیا 14 کِلوٗ 520 پٮ۪ٹھ 560 رۄپیہِ، کیٖنوٗ 72 دانہٕ 350 پٮ۪ٹھ 375 رۄپیہِ، خربوز 20 کِلوٗ 600 پٮ۪ٹھ 650 رۄپیہِ، ہٮ۪نٛد وٮ۪نٛد 20 کِلوٗ 360 پٮ۪ٹھ 400 رۄپیہِ تہٕ دٲن آیہِ 10 کِلوٗ 1200 پٮ۪ٹھ 1400 رۄپیہِ حساب کٕننہٕ۔ ناظرین، أتھۍ سۭتۍ ووت أزکہِ ییٚمہِ پروگرامُک وق اند۔ اَسہِ ٲسِن اجازت، خۄدایَس حوالہٕ۔